السلام علیکم دوستو، اکھ بوائے فرینڈ نی پننہِ گرل فرینڈ ہٕنٛز ماجہِ دِژ کِڈنی۔ پتہٕ کیٛاہ کوٚر تٔمۍ گرل فرینڈ أمِس سۭتۍ؟ تہٕ ویڈیو سٹارٹ گژھنہٕ برونٛہہ ونو بہٕ تۄہہِ کتھ اکھ، اگر تۄہہِ بٲے سٕنٛز چینل وٕنہِ سبسکرائب کرنہٕ چھِ تھٲومٕژ، یہِ کٔرۍزیو سبسکرائب، کیازِ کہِ یتھ پٮ۪ٹھ چھِ کشمیٖر رِلیٹڈ ہر کانٛہہ اپڈیٹ یِوان۔ چلو دوستو، أسۍ کرو یہِ ویڈیو تیٚلہِ سٹارٹ۔ دوستو، اکھ لڑکہٕ ییٚمِس أکِس کورِ سۭتۍ اوس افیئر چلان۔ دوستو، أمۍ دِژ پننہِ کِڈنی تٔمۍ سٕنٛز ماجہِ، تٔمِس اوس کینٛہہ تکلیف تہٕ تٔمۍ دِژ پننہِ کِڈنی تٔمِس۔ یُتھُے پتہٕ آپریشن گوٚو سکسیسفل، سُہ کوٗر، یُس أمِس گرل فرینڈ ٲس، سۄ چھِ بیٚکِس سۭتۍ پتہٕ ژٔجمٕژ، کوٚرُن بیٚکِس سۭتۍ خانٛدر۔ یہِ بِچور ترٛووُن اَتی، أمۍ سُنٛد فوٹو ہیٚکِو تُہۍ سکریٖن پٮ۪ٹھ تہِ وٕچھِتھ۔ یعنی أمۍ دیُت پنُن زُو أمۍ سٕنٛز ماجہِ، پتہٕ آسہِ أمۍ سوٗنٛچمُت یہِ کرِ مےٚ سۭتۍ خانٛدر، أمِس آسن واریاہ سپنا برونٛہہ کُن۔ مگر دوستو، تٔمۍ دیُت أمِس دھوکہٕ۔ دوستو، وۄنۍ چھِ سانہِ طرفہٕ یِہوٚے رِکویسٹ۔ ویڈیو بناونُک مقصد چھُ یِہوٚے کہِ یہِ بوائے فرینڈ گرل فرینڈ، یہِ چھُنہٕ کِہیٖنۍ آسان، یِم چھِ پنُن مقصد نِوان کٔڑِتھ تہٕ لگاوان ہوکُن۔ باقی دوستو، یتھ ویڈیوس متعلق کیٛاہ آسہِ تُہنٛز راے کمنٹ سیکشنس منٛز ؤنۍزیو ضروٗر۔ بیٚیہِ ؤنۍزیو ییٚتہِ أمِس لڑکس رِلیٹڈ کیٛاہ آسہِ تُہنٛز راے، ییٚتہِ ؤنۍزیو کمنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو أمِس کٲشِر بٲے سُنٛد چینل سبسکرائب۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔